قدرت نے ہمیں بہت سارے چیزوں سے نوازا ہے، جیسے پھل، پھول، سبزیاں، جانور اور پولوشن فری ماحول۔ ہر کسی کی طرح کانلباغ اونتی پورا کا ہر کوئی انسان اپنے اپنے کاموں سے جڑا ہوا ہے، اور اس بیچ ماحول کے ساتھ کیا ہو رہا ہے کسی کو خبر نہیں۔ 60 چولوں پر مشتمل یہ گاؤں اونتی پورا تحصیل سے محض 5 کلومیٹر کی دوری پر واقع ہے۔ 3 سال پہلے یہاں پر 2 پولٹری فارمز لگائے گئے، جس کی وجہ سے اس گاؤں کا ماحولی توازن خراب ہو گیا۔ ایک طرف سے ان فارم سے مردہ جانور سڑک پر پھینکے جاتے ہیں، اور دوسری طرف سے اس کی بدبو سے کافی لوگ بیمار بھی ہو گئے۔ چاہے بچہ اس کان یا بوڑھ اس کان گاڑی مز واسی تاتی پر اس پنگوس تھوپ تھاون تکیا تیوت اس بدبو۔ مشکلات گئی کہ بچہ تے بیمار، پان تے پیس بیمار، اس چھن بنا نیبر نیرن کہین۔ اس ییل بات چھ کیا تھی کھوان چائے پیل چمو، اس چھ پیوان دار دروازہ کرن بند کہ اس چھ پورا گسان صحتس پر اثر۔ مان ژٕ سانہِ دٮ۪ماغَن پٮ۪ٹھ تہِ پیٚیہِ اَثر کہِ اَسہِ کٔر یِمو مان ژٕ چاروٲیی کھۄتہٕ بَتَر کہِ سٲنۍ یِم چھِنہٕ بوزان مُطالبہٕ کٕہٕنۍ تہِ۔ یَتھ اَندَر أسۍ گٔے تحصیٖلدار اونتی پورا، سُہ حظ آو یور ویرِفِکیشنَس، ہٮ۪لٕتھ وٲلۍ ٲسۍ تِم تہِ آے ویرِفِکیشَن، مگر غور کوٚر نہٕ اَسہِ کٲنٛسے اَسہِ غریٖبَن پٮ۪ٹھ۔ ییٚتِکۍ یِم پولٹری فارم حظ چھِ یِم حظ چھِ بانڈَر پٲٹھۍ روزان، تہٕ مگر یِمو حظ کٔر یُس یہِ لینٛڈ استعمال یِمو کٔر یہِ حظ چھِ سانہِ بٔستی نزدیٖک، تہٕ اَمہِ کِنۍ چھِ یِمَن ووٚن اَسہِ یہِ حظ کٔرِو تُہۍ بٔستی دوٗر حظ کٔرِو تُہۍ یہِ اِنڈَسٹِرٛی یوٗز، تہٕ یِم حظ چھِنہٕ مانان کِہیٖنۍ، تہٕ اَمہِ سۭتۍ حظ چھِ چٮ۪سٹ ڈِزیٖز گژھان زیادٕ، شاہ نِنَس منٛز چھِ تکلیٖف حظ گژھان، یا کیٛاہ چھِ ییٚتٮ۪ن اَسہِ کھاہ حظ چھِ زٔمیٖندٲری چھِ یِنہٕ واجیٚنۍ، تُہۍ حظ چھِو یِم حظ ترٛاوان پگاہ پولٹری فارم چھِ یِہُنٛد چَلان، یِم حظ ییٚلہِ کۄکَر یِہُنٛد چھِ مَران یِم چھِ ترٛاوان نٮ۪بر کُن، ہوٗن حظ چھِ واتناوان اَتھ کھہَس منٛز، تہٕ ییٚمہِ کِنۍ حظ یہِ ڈِزیٖز چھِ زیادٕ پھٔہلان۔ بیٚیہِ حظ ییٚلہِ یِم کۄکَر پوٗتۍ نٮ۪بر چھِ ترٛاوان، یہِ ہوٗن حظ چھِ قۄدرٔتی یہِ چھُ مطلب حظ پاگل گژھان، تہٕ ییٚمہِ کِنۍ مطلب أکِس دۄن جانوَرَن حظ ژٔپۍ تہِ دِتِکھ، تہٕ 2 کِنۍ 3 جانوَر حظ موٗدۍ تہِ تَتھ منٛز۔ ریزیڈینشیل ایریا میں پولٹری فارمز لگانے کی پرمیشن ان کو کیسے ملی، وہ ایک سوالیہ نشان ہے، اور جب ایڈمنسٹریشن سے یہ پوچھا جاتا ہے تو ان کے پاس جواب نہ ہونے کی وجہ سے مسئلہ جوں کا توں رہ جاتا ہے۔ اہن حظ گٔے حظ، اتھ حظ چھِ تحصیٖلدارس گٔے أسۍ، ہیلتھ والٮ۪ن گٔے، تِم تہِ ٲے، تِمو تہِ لیوٗکھ رِپورٹس منٛز نہ ہسا یہِ چھُ نمن چھُ ظُلم ییٚتٮ۪تھ، نمن چھُ پرابلم ییٚتٮ۪تھ گژھان صحتس، مگر تِمو تہِ کوٚر نہٕ غور، کاروٲیی کٔر نہٕ حظ کٲنٛسے، کٲنٛسے نہٕ حظ کٔر نہٕ کاروٲیی۔ جب ہم نے تحصیلدار اونتی پورا مسٹر زبیر کی نوٹس میں یہ بات لائی تو انہوں نے ہمیں یقین دہانی دی کہ وہ اس مسئلے کا حل ضرور نکالیں گے۔ یِمن حظ گٔے أسۍ گرٕ تہِ اصلن تہِ، ووٚنُکھ یِم نہ حظ چھِ مانان، یِم چھِ دپان اسہِ حظ چھِ اپروچ، اپروچ کیٛاہ حظ کرٮ۪تھ، تیٚلہِ چھِ حظ غریٖبن خش کرُن۔ ناظرین، آپ تحصیلدار اونتی پورا مسٹر زبیر احمد کے فون نمبر 9906920373 پر کال کر کے انہیں اس مسئلے کا نوٹس دیں۔